भूमि परिवार यह ज्ञान यह अख तो अख पहचान भारतीय संस्कृति मज सठा सम्मान यह अख तो अख पहचान अजकिस कार्यक्रमस मज अजिक सन मेहमान ब्रिजनाथ भट्ट यहूं जन निक नेम ब्रिज हालिज यमो जन बेशुमार किताब लेख मज यमो जन भगवत गीताय कशिर पे तर्जम कोर्मुत यमो जन रामायण कशिरस मज लिखमुत बेत अम बगैर वारिया गजल यमो लिखमित वलियो गो पो हाली साहब से कि तमो कित पन्ने जिंदगी हज शुरुआत कर्म तो कत पे शुरू कर्म हाली साहब नमस्कार। नमस्कार माला मे आज मसरत सपदान पद कि तुंद कार्यक्रम यह वसी तौर शायद सानि भारत खतर अख नो ताकत बनान युस जन सानिस समाजस सानि जिंदगी पे अख नो असर त्रित अख नो बहार हाय बहु तुंद शुक्रिया वच करान बहु सूफियत ताल्लुक थवान मानी किताब इत पे जन तुम वन शायद वोनव मे ट्रांसलेशन कोर्मुत जान महम शिव महमना स्तोत्रम यह जन तकरीबन मे बासान शायद 100 वरी पत गो अख मकबूल ट्रांसलेशन यह जन पूर वर्ल्डस फ्यूर शिव महमना स्तोत्रम यह बनो अख बड़ कारनाम कोर मे भगवत गीता ट्रांसलेशन कशिरन बातन मज कशिरन वर्सन मज तमे आय कि जन भगवत गीता हुंद परचम अख हमेशा जिंदा रोज तो दुनिया कर अत प्रथ विज नाल मत तो अमिच पैरोकार रोजन अथ सपदो ब्याक मरहल मोन तैयार कि सह गो रामायण रामायण कोर मे 2 वरी ब्रोट मुरतब यह जन बाजरस मज द्राव यह जन ये गवर्नर साहबन रिलीज कोर तो अमिच यह गो कशिरस मज कंप्लीट कशिर वर्सन मज गो यह कंप्लीट तो यह मानी खतर मे बासान अख शायद अख बड़ बारस्त कम यह जन मे अख जिम्मेवारी सान निभाव सूफियत नवियतुक इंसान तो अमि किस्मुक मनस मज वलवल तो इजतराब अख कि बह कर यह हमेशा यह कर बह ये कर बह यह कर बह तो यह कोर मे या सरियामस पे टीवियन ये रेडियो स्टेशन ये बाकियों कोर अत वारिया सराहना तो सठा खुश गई। अच्छा हाली साहब सन बेसिकली दर्शक जानन यछन कि तुहद जन्म स्थान तुहद शिक्षा कत पे प्राप्त गमज करो शुरू गो स्टार्ट करो ये तुहद जन्म स्थान तुहद कत तो तुहद शिक्षा कत पे प्राप्त सपज अख मकूल कथ बड़ नफीज यह जन तुम सवाल कोरव अति पे गई शुरू तो बह कर बिल्कुल साफ लफ्जन मज वर्णन कि मोन जन्म हल गामस मज 1929 मज बारसस आमुत बहुस अकि ग्रस गरुक लड़क मोल मोन पटवर तो मे शायद अख गरीबान परवरिश भेजम बहुस तिमन नाज नेमतन मज पल्योमुत कह मे गुरबत रंग वारिया वुचमित वजह 1948 मज गुजरो मोन फादर गई सठा कमजोर
یہ کمزوری ٲس نہٕ مےٚ ییٖتیٛاہ دُراوٕنۍ کیٛازِ امیُک وجہ چھُ امیُک لُبہِ لُباب چھُ صرف یُتُے کہ بہٕ کِتھ پٲٹھۍ گوس یتھ شاعرانہٕ ماحولس منٛز کِتھ پٲٹھۍ لگٲو مےٚ وۄٹھ یہ کُس سہلابہ اکھ اوس اتھ منٛز لگٲو مےٚ وۄٹھ ییٚلہِ نہٕ مےٚ نہ ژھانٛٹھ ٲس نہ زانُن اوس نہ پہچان ٲس نہ کۄلہِ تارُک پتہ اوس اما بہٕ کِتھ پٲٹھۍ ووٚتھُس یتھ مٲدانس منٛز شاید چھُ یِہے غریٖبی ییٚمۍ زن مےٚ اکھ دعوت دیُت کہ نہ پٮ۪ٹھٕ چھُ ژےٚ سۭتۍ کُس تامتھن سُے چھُے ژےٚ مدد کران ژٕ روز پکان ژٕ روز وُستوٲری سان پکان تہٕ ژٕ پککھ برونٛٹھ تہٕ وجہ گوٚو میون قلم تُلنُک صرف یِہوے 8وِ جمٲژ پٮ۪ٹھ چھُ مےٚ شروع کوٚرمُت لیکھُن یہ لیکھُن روٗد برابر پایدار وُنیُک تام یوٗت وقت گٔژھِتھ تہِ چھُس بہٕ شاید تُہنٛزن نظرن منٛز تہِ ہاوان یہِ کہِ بہٕ چھُس وُنکیٚنس تہِ لیکھان بہٕ چھُس لیکھان تہٕ پکان کیٛازِ مےٚ پیوٚو أکِس جایہِ پوٗرٕ زون ہُہ کُس بہٕ کُس زانان چھُکُس ہُہ کُس بہٕ کُس زانان چھُکُس أنٛدری ژھوٚکُس اذانے تِژھ زان دِتم یُتھ زانہٕ ژٕ کُس أنٛدری ژھوٚکُس اذانے مےٚ چھُ باسان یہ کُس تام آلو کُس تام چھُ مےٚ آلو دِوان مےٚ چھنہٕ پانس تہِ پتہ روزان باسے مےٚ کُس چھُ آلو دِوان مےٚ کُس چھُ یِوان شیٚچھِتھ مےٚ کُس چھُ یِتھ پٲٹھۍ یہِ کنہِ پھِرِ شعر تھاونہٕ پیوان یہ چھُنہٕ مےٚ پانس تام روزان کینٛہہ صرف چھُ قلم آسان میٲنِس اتھس منٛز بہٕ چھُس آسان لیکھان بہٕ کرٕ اتھ پٮ۪ٹھ وضاحت سان بیٚیہِ دُبارٕ تہِ اتھ پٮ۪ٹھ کتھ تہٕ باقٕے گژھٕ بہٕ ونان یی کیٛاہ ییٚمہِ وقتہٕ یہِ مُصیبت آو 48 منٛز تمہِ پتہٕ پیوٚو میون سورُے ذمہٕ وٲری رٔٹ میانہِ والدن سۄ ٲس باحمت سۄ ٲس پوٗرٕ مُکمل اکھ سۄ زنانہٕ اکھ سۄ مٲج ییٚمۍ زن یندر کٔتِتھ پننٮ۪ن شُرٮ۪ن کھٮ۪ن چٮ۪ن تھوٚو ییٚمۍ زن دۄگہٕ موٚزوٗرۍ کٔرِتھ پنُن عیال بچوو یہِ ٲس نہٕ سانہِ خٲطرٕ مٲجی یٲژ بہٕ ونہٕ یی کہ یہِ چھِ ٲسمٕژ سانہِ خٲطرٕ پوٗرن پرٛبھوٗ سُنٛد اکھ انچک یُس زن ییٚمۍ زن أسۍ حلمس منٛز لۄلنٲے تہٕ یِہنٛدِ برکتہٕ گوٚو پتہٕ پکان برونٛٹھ پکان محنتُک اکھ آلو آو سۭتۍ تہٕ أسۍ پٔکۍ یوٚتام مےٚ میٹرک کوٚر میٹرک کرنہٕ پتہٕ اوسُس بہٕ بڑٕ زبردست محنت کش ٹیلنٹ اگر نہٕ اوسُس مگر محنت کش اوسُس محنت کش اوس نہٕ مےٚ مُقابلہٕ شاید سٲنِس پرگنس منٛز کانٛہہ مےٚ کوٚر 0 پٮ۪ٹھ سٹارٹ مےٚ کٔر کینٛژس وقتس سٔروِس ٹیلیفون ڈپارٹمنٹس منٛز تمہِ پتہٕ ترٲوٕم تتہِ تہٕ بہٕ گوٚوس بالکل بزنسس منٛز راتھ تہٕ دۄہ لٔگِتھ أتھۍ منٛز سپدے میٲنۍ خاندر باقٕے بیٚنہِ تہِ واجہِ نکھٕ باقٕے کوٚر تہٕ بچو ہیوٚت پتہٕ پٔرِتھ لیٖکھِتھ وارٕ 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 میٲنِس اتھ وتہِ کُن لمُن یپٲرۍ بہٕ لمن اوسُس تپٲری ہٲو مےٚ تِمن وتھ یِہے ہسا چھو برونٛٹھ کُن اکھ وتھ ییٚمہِ سۭتۍ تُہُنٛد آیندٕ فیوٗچر بنہِ تہٕ تُہۍ گٔژھِو آباد تُہۍ چھِو وٕچھان وُنکیٚنس چھُ برٛدِ ہٲلۍ شاید کُنہِ مُقامس پٮ۪ٹھ پنُن آرام سان ہاکھ تہٕ بتہٕ بیاکھ ہٮ۪تھ کھیاوناوان اچھا حالی صاحب تُہۍ ؤنتو مےٚ یُس زن وِستاپن آو یُس زن اسہِ یتھ کومنٹی وِستاپن پیوٚو کرُن یِم زن لیکھک ٲسۍ پویٹ ٲسۍ سٲنۍ کلچرس سۭتۍ یِم زن وابستہٕ ٲسۍ تِمن کوٗتاہ مُشکِلات آو تُہۍ پنٕنۍ ایکسپیرینس ہیٚکِو تُہۍ شیر کٔرِتھ بالکل اتھ منٛز چھُنہٕ کانٛہہ زراے ییٚمہِ وقتہٕ وِستاپن گوٚو گۄڈنیتھٕے شاید ؤرِیس 2 ؤرین ہیوٚک نہٕ
اخ أکِس کانٛہہ میلتھٕے یہِ گٔے پُزِشن دۄیہِ ؤہٕرۍ پتہٕ ہیژن وار وار یِہے ادبن تہِ ہیٚژ یِہے کھوکھٕچ کرٕنۍ باقیو تہِ ہیٚژ یِہے کھوکھٕچ کرٕنۍ پرٛٮ۪تھ کانٛہہ چینل ہیژن وار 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 سنبھلٕنۍ تہٕ سون یُس زن پویٹرن ہُنٛد لکھارٮ۪ن ہُنٛد شٲعرن ہُنٛد اکھ بوٚڑ بارس تہٕ سلسلہ اوس سُہ تہِ آو وار وار بارسس اُدھمپور پٮ۪ٹھٕ تا جوٚم تام سنہِ کوٚر یہِ کُتھ ساروٕے تہٕ بیٚیہِ کوٚر اسہِ ییٚتہِ اکھ منظم جماعت کھڑا تہٕ منظم پارٹی بنے یتھ ناو پیوٚو ناگراد ادبی سنگم یہ کوٚر اسہِ یکدم سے ییٚتہِ سپدے امہِ سۭتۍ سٮ۪ٹھاہ اکھ بٔڑ بارس تہٕ ہلچل وارٕ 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 تہٕ وُنکٮ۪نس چھُ ناگراد ادبی سنگم اصل پٲٹھۍ کٲم کران اصل پٲٹھۍ پکناوان اصل پٲٹھۍ چھُ وُنکٮ۪نس شاید تِمن شٲعرن یِمن وۄنۍ زن یِم زن مستحق ٲسۍ اتھ لایق ٲسۍ تِمن چھُ وُنکٮ۪نس باضٲبطہٕ یعنی لولمت لایہِ یِوان کرنہٕ وُنکٮ۪نس روٗد وُنکٮ۪نُک ادب یُس زن چھُ یہِ چھُ پٔزۍ پٲٹھۍ سونہٕ سُنٛد گٔرِتھ تہٕ جٔرِتھ کیٛاہ اچھا حالی صاحب تۄہہِ چھُو تحقیق تہِ کوٚرمُت پرکاش کُرگامی ہرکاک احمد بٹوٲرۍ تہٕ بیٖڈایبل بھگوتی حال اتھ متعلق ؤنۍتو اسہِ ضروٗر یہِ چھُ اکھ پٔزۍ پٲٹھۍ پرژھُن لایق سوال اکھ تہٕ لایق سوال چھُ پرکاش کُرگٲمِس متعلق گوٚوس بہٕ یکدم سے اکہِ دۄہن اوس چلان أمۍ سُنٛد اکھ غزل اکھ ٲس چلان ریڈیوہس پٮ۪ٹھ امہِ غزلن کوٚرنس بہٕ یوٗت مُتاثر کہ شاید باسیو مےٚ پرکاش کُرگٲمۍ چھُ کُس تام اوتار آمُت زنمس حالانکہِ پتھ کُن ادب دانو پٔتمیو سانیو یِم زن سرپرستی ٲسۍ اتھ کران تِمو چھُنہٕ پرکاش کُرگٲمِس تمہِ آیہِ پرژھمُت کینٛہہ تمہِ آیہِ سورمُت کینٛہہ کہ یُس زن یتھ لایق سُہ اوس وُنکٮ۪نس تہِ چھُ مےٚ باسان بہٕ چھُس اکھ مکمل پٲٹھۍ اکھ سوٗنچِتھ سمجھِتھ اکھ یہِ کتھ کران کہ واقعی پرکاش کُرگٲمِس پٮ۪ٹھ ییٚمہِ وقتہٕ وُنکٮ۪نس تہِ کتھ کرو شاید چھُنہٕ وُنہِ تہِ کانٛہہ برونٛٹھ مےٚ باسان یُس زن تٔمِس مدِ مُقابل چھُ پرکاش کُرگٲمۍ چھُ اکھ نعمت پرکاش کُرگٲمۍ چھُ اکھ کھسوُن سِری اوسمُت پننہِ وقتُک پرکاش کُرگٲمۍ چھُ اکھ سادھوٗ تہٕ سنت اوسمُت پرکاش کُرگٲمِس متعلق کوتاہ ونو مےٚ چھُ باسان بولنے سے باہر ہے کیازِ پرکاش کُرگٲمۍ چھُ پٔزۍ پٲٹھۍ اسہِ سۄنہٕ سٕنٛدیو اچھرو سۭتۍ لیکھُن لایق ناو یُس فراموش کرنہٕ چھُ آمُت وقتہٕ وقتہٕ چھُ پرکاش کُرگٲمۍ فراموش کرنہٕ آمُت تٔمِس پٮ۪ٹھ چھُنہٕ کانٛہہ سیمینار چلیومُت تٔمِس پٮ۪ٹھ چھُنہٕ تٔمۍ سٕنٛز آواز چھنہٕ کُنہِ جایہِ آمٕژ کرنہٕ ییٚلہِ زن أسۍ باقٕے تماشہٕ وٕچھِتھ حٲران چھُس بہٕ گژھان تۄہہِ چھُو یتھ یُس زن یہِ ہرکاک احمد بٹوٲرۍ تہٕ بیٖڈابل حال بیٖڈابل حال بیٖڈابل حال چھُ اصلی یہِ چھُ سانہِ خاندانہٕ منٛز برج ناتھ بٹ حال اتہِ خاندانُک اوسمُت کُس تام پُروَچ یُس سٮ۪ٹھاہ رد گٔژھِتھ بہٕ چھُس نہٕ تٔمۍ سُنٛد ناو ہٮ۪کان کوٹ کٔرِتھ کیازِ سۄ چھنہٕ کلاؤلی تیٖژ چھےٚ نہٕ میلان تہٕ مگر ریفرنس چھِ پیٖروتُر چھُ یہِ ہسا چھُ اوسمُت سانہِ خاندانُک اتھ پٮ۪ٹھ چھُ مےٚ اکھ بوٚڑ بارس فخر باسان ییٚمہِ وقتہٕ سُہ اکہِ پٮ۪ٹھٕ بُجِچ اصلی چھِ ٲسمٕژ یہِ ویٖڈا بھگوتی أمِس چھُ راجتنگی منٛز اصلی ناو وریٖڈا بھگوتی یہِ تھٲیزیو تُہۍ خیال أمِس چھُ اصلی ناو وریٖڈا بھگوتی مگر پتہٕ گوٚو عام دٔرِتھ بیٖڈا بھگوتی کار بہرحال ناو چھُ کُنُے اتھ چھنہٕ فرق پیوان کینٛہہ
تو یہ تک ونان بجہ برور تتہ گو یل ورد گو اینڈ سہ آئی تمس سپنس من دپنس وۄنۍ چھُنہٕ چون یور یُنُک ضروٗرت کینٛہہ میون آکار وٕچھکھ ژٕ بالکل حالہِ کِس سرِ زٔمیٖنس پٮ۪ٹھ یُس زن لارِ بٔتھِس پٮ۪ٹھ چھُ تہٕ دوٚیمہِ ترٛیٚیمہِ دۄہی بیٚیہِ سپنس منٛز یِتھ پیوٚو ہُمِس مجبوٗرن اوت گژھُن دوٚپنس بہٕ یِمے کاو لٲگِتھ ڈوٗن ترٛاوے تتٮ۪تھ بۄنہٕ کھٔنۍ ژٕ تٔتھی تٔتی نیری میٲنۍ مورتی سُے چھُے میون آکار تٔتھۍ کٔرزِ مےٚ پوٗزا تہٕ اس لیے حال گام چھُ تہنزِ پرورشہِ منٛز ماجہِ بیڈایہِ ہٕنزِ پرورشہِ منٛز یہِ آز تام پلان تہٕ اتہِ چھِ مہاویٖر مہاشکتی مہارٕتۍ انسان وۄپدیمٕتۍ یہ چھُ اسہِ بوٚڑ بارٕ سُہ فخر کہِ سٲنِس گامس منٛز چھِ مےٚ وِرِ ڈبا گٔمٕتۍ. اچھا حالی صٲب تۄہہِ چھو پنٕنۍ زندگی ہٕنٛز گۄڈنِچ کِتاب کرشنا بھگوتی لیچھمٕژ اتھ متعلق حالانکہ لیچھمٕژ چھو تۄہہِ بے شُمار میٲنۍ آلو کشمیری اسرارِ باوت تۄہہِ چھو بے شُمار کِتاب لیچھمٕژ یِم چھِ بیٚیہِ چھُ اکھ چیٖز امہِ کِتابہِ ہُنٛد چرچا چھُ تۄہہِ کیلفورنیاہس منٛز تہِ گوٚمُت. بالکل یُس زن بہٕ ونہٕ شِو مہمنا ستوترم یُس زن میانہِ قلمہٕ درٛاو اتھ آیہِ 14 طرفہٕ بہٕ وننہٕ یہِ کہِ شاید تۄہہِ تہِ ما آسِوٕ پٔرمٕژ یا کُنہِ پھِرِ ما آسہِ مُطالعہٕ گوٚمُت اتھ آیہِ 14 طرفہٕ سٮ۪ٹھاہ رٕتۍ رِمارکٕس. پرٛٮ۪تھ کٲنٛسہِ ووٚن یہِ کہ آز تام ہسا چھُ اسہِ بوٗزمُت یہِ شِو مہمنا ستوترم ٹرانسلیٹ کٔرمٕتۍ واریاہو مگر اسہِ ہسا باسیو آز زن لوٚب اسہِ کیٛاتھام سُہ امرتھا اکھ کہ یُس زن پٔزۍ پٲٹھۍ اسہِ معطر کران چھُ تہٕ یُس زن أسۍ پٔزۍ پٲٹھۍ تھپہِ تھپہِ ژھانڈان چھِ. مےٚ پیٚیہِ یِم کِتابہٕ تقریٖبن 4 پھِرِ پرنٹ کرنہِ. تمہِ پتہٕ تہِ چھُ وُنہِ ڈِمانڈ وُنہِ تہِ چھِ لُکھ یِوان یہ دیتا مہمنا ستوترم تہد گوٚژھ. اچھا اتھ روٗز بڑٕ امپارٹنس. کیلفورنیاہس منٛز اوس میٲنۍ اکھ خاص کوٗرٕے مٲنِو تُہۍ سۄ ٲس تتہِ پروفیسر سۄ چھِ ییٚتہِ پروفیسر سۄ ٲس تور گٔمٕژ ٹوٗرس کیٛاتھامتھ تتہِ وٕچھ تٔمۍ سۄ ٲس بِہِتھ رٮ۪تھ ڈۄڑ رٮ۪تھ تتہِ گوٚو تٔتھۍ ایامس منٛز امہِ کِتابہِ ہُنٛد یہ ہسا یہِ زبردست پروچن آو اتھ پٮ۪ٹھ کرنہٕ اتھ پٮ۪ٹھ آو بوٚڑ بارٕ سیمِنار کرنہٕ تہٕ ییٚلہِ تورٕ آیہِ اتفاقیہ ٲس تمہِ دۄہ مےٚ اکھ کِتاب رِلیٖز گژھن واجیٚنۍ تہٕ یہِ آیہِ سیوٚدُے تٔمۍ روٚٹنس بہٕ نالہٕ وۄنۍ پیٚیہِ مےٚ کھۄرن تل ژٕ کیٛاہ روٗد ژےٚ مےٚ کوٗر کیٛاہ روٗد دوٚپُن أمۍ سُنٛد جواب چھُ دوٚپُن ییٚتہِ یوت نہٕ کیلفورنیاہس منٛز تہِ گوٚو تُہُنٛد یِتھ پٲٹھۍ چرچہِ یِتھ پٲٹھۍ آو کرنہٕ تِتھ پٲٹھۍ آو کرنہٕ سُہ پروگرام ہسا چلیو تقریٖبن 10 دۄہن تتہِ کہ یُس زن اتھ پٮ۪ٹھ تبصرٕ آیہِ کرنہٕ. تہٕ یہِ چھُ اکھ حقیٖقت اکھ کہ شِو مہمنا ستوترم یا بھگوت گیتا واریاہو دہلی پٮ۪ٹھ مدراس پٮ۪ٹھ کتہِ تام پٮ۪ٹھ آیہِ مےٚ ٹیلیفونن ہٕنٛدۍ ٹیلیفون کۭتیاہ آیہِ چِٹھِ آیہِ وغیرہ آیہِ ہے أسۍ ہسا چھِ بڑٕ مُتاثر گٔمٕتۍ کہ دیٹ وی آر گیٹنگ اسہِ ہسا میوٗل یہِ ٹرانسلیشن آف بھگوت گیتا ٹرانسلیشن آف راماین وغیرہ یہ ہسا میوٗل اسہِ اس لیے یہ چھُ حقیٖقت اکھ. اچھا حالی صٲب بیسکلی یُس زن سٲنۍ أزِچ ینگ جنریشن چھِ یُس زن سٲنۍ نٔو پوٗت چھِ کٲشرِس کُن چھُ تِمن رُجاو کم پہن. تُہۍ چھِو سمندر گیانٕکۍ سمندر تُہنٛز میسیج کیٛاہ آسہِ سانہِ نَیہِ پُیہِ کہ کٲشُر گوٚژھ نہٕ اَسہِ مٔشِتھ گژھُن کیٛازِ یہِ چھِ سٲنۍ اکھ آیڈنٹی اکھ یہِ چھِ سٲنۍ اکھ زان. تُہنٛز میسیج کیٛاہ آسہِ سانہِ ینگر جنریشن. کٲشِر زبٲنۍ پٮ۪ٹھ تُہُنٛد سوال چھُ بڑٕ معقوٗل. کٲشِر زبٲنۍ پٮ۪ٹھ آیہِ ییٚتِس ہتہٕ بٔدۍ سیمنار کرنہٕ ہتہٕ بٔدۍ تمہِ قٕسمٕکۍ رول کرنہٕ کہ یُس زن کٲشُر گوٚژھ بالکل مکمل پٲٹھۍ یہ زبان گژھ
تِژھ مکمل روزٕنۍ یہِ گژھِ تِژھ رژھراونہٕ یِنۍ یہِ گژھِ تِژھ پوشمٕنۍ روزٕنۍ یُس زن کٲشرِس ہمیشہِ کٲشریتُک حق بنہِ یہ چھُنہٕ زبانٕے یٲژن کِہیٖنۍ مگر مےٚ کوٚر ییٚتہِ گوٚو اکھ سیمینار اکھ بانہالہِ منٛز تتہِ دیُت مےٚ باشن زبردست اتھ پٮ۪ٹھ تہٕ سُہ گوٚو تقریٖباً دُنیاہس أکِس یِتھ پٲٹھۍ اناوُنس وغیرہ کر تہٕ یہِ چھُ بُنیٲدی طور اسہِ پنٕنۍ ذمہٕ وٲری بنان یہ لگو أسۍ بیٚیہِ ذمہٕ وٲری یا أسۍ برو یہ حکوٗمتس پٮ۪ٹھ ذمہٕ وٲری نو یہ بھی غلط ہے حکوٗمت دپہِ أکِس ماسٹر جی یس ییٚتہِ ہسا پرنٲوۍ زِ کٲشُر ماسٹر جی کوتاہ ہیٚکہِ پرنٲوِتھ یہ سوچنے سے باہر ہے اس لیے چھُ سۄ ناے پایدٲری گژھِ تیٚلہِ دوٗر ییٚلہِ زن کٲشُر انسان کٲشُر بولن وول کٲشُر انسان پانہٕ یہِ ذمہٕ وٲری محسوٗس کرِ پننِس گرس منٛز پننِس بچس مکمل پٲٹھۍ کٲشِر پٲٹھۍ کتھ کرِ سُہ ونٮ۪س نہٕ ڈیڈی پیڈی کینٛہہ پتا جی ونٮ۪س مول ونٮ۪س ہے بابا یِتھ پٲٹھۍ زن أسۍ کٲشِر پٲٹھۍ کتھ ٲسۍ کران یہِ سپدِ تیٚلہِ پایدار باقٕے چھِ وٕنکیٚنٕکۍ اتھ ونہٕ بہٕ یی کہِ خیر بہرحال بہٕ چھُس نہٕ پردٕ کران وٕنکیٚنٕکۍ درنداز یِم زن چھِ یِم وٕنکیٚنٕکۍ یِم یُس زن برونٛٹھٕ سماجِک زِٹھۍ بٔنِتھ سماجس پتھ چھِ کران اصل وتھ چھِنہٕ ہاوان چندٕ برنہٕ خٲطرٕ یِم زن کوٗشش کران چھِ وۄنۍ ہسا کرو حجت کرو یِتھ پٲٹھۍ 10 نفر سامان تمہِ سۭتۍ کیٛاہ گوٚو نہیں یہ کشمیری کو أکِس کٲشرِس چھُ یہِ فرضِ دٲیِم سپدان کہِ سُہ کرِ کٲشرِس پانہٕ رٲچھ یہِ چھس کٲشِر لنگویج یہِ چھس کٲشِر مٲج أمِس چھُس پرٛٮ۪تھ وِزِ دۄد چیوٚن تیٚلہِ چھُ زِندٕ ییٚلہِ کٲشِر مٲج کٲشِر زبان اگر اتھ کُنہِ قٕسمُک ددار ووت کٲشُر موٗد گۄڈنیتھٕے اس لیے بہٕ کرٕ اپیل تِمن تمام انسانن یِم زن خلوصِ دل سان کٲشرِس رٲچھ کران کٲشُر گرن منٛز پران کٲشرِس پٲٹھۍ بچہِ کتھ کرناوان کٲشُر تٔمِس ہیٚچھناوان لوٲزمات کٲشِر تٔمِس ہاوان کٲشرِکۍ ادب ہاونس کٲشُر ثقافت ہاونس کٲشرِکۍ رنگ ہاونس تہٕ یہِ کٲشُر درِ تیٚلہِ نتہٕ چھُ یہِ ناپایدٲری کُن لمان بہٕ ونہٕ یِہے کتھ کہِ یہِ چھُ ناپایدٲری کُن لمان اتھ ہیٚکہِ نہٕ گورمنٹ کوتاہ زور کرتن گورمنٹ ہیٚکہِ نہٕ اتھ کِہیٖنۍ کٔرِتھ یوٚتام نہٕ کٲشُر پنٕنۍ ذمہٕ وٲری محسوٗس کٔرِتھ پننہِ زبٲنۍ پننہِ کٲشرِ ماجہِ دۄد چیٚیہِ یوٚتانۍ أسۍ پننہِ گرٕ پٮ۪ٹھ شروٗع کرو تہٕ اتھ گرِ پٮ۪ٹھٕے رٲچھ کرو توٚتانۍ اندِ نہٕ کِہیٖنۍ اچھا حالی صٲب تۄہہِ چھو واریاہ غزلہٕ لیچھمٕژ آز ٲسِو تُہۍ شاید غزل اکھ لیکھان امِچ اکھ زٕ لاینہٕ بوزنہٕ چھُس یژھان سٲنۍ درشک بوزٕنۍ بالکل ضروٗر بہٕ اوسُس وُنہِ یہِ غزل لیکھان بہٕ بوزناوٕ جناب پرژھُن پیومُت چھُس لاچارے کتہِ بہٕ پرٛارے لولان یہِ تہٕ ہاوے جگر چھُم پارے کتہِ بہٕ پرٛارے لولان کاش کَرِ تھایہِ جگرس آشہِ چانہِ پرٛٲرۍ کاش کَرِ تھایہِ جگرس آشہِ چانہِ پرٛٲرۍ برٛم چھُ سمسار بٲژ گرے کتہِ بہٕ پرٛارے لولان برٛم چھُ سمسار
بج گرے کت بہ پرارے لولا اسار سمسار چھ بیارے مت ہارے پویوان اسار سمسار چھ بیارے مت ہارے پویوان رند زالان پانارے کت بہ پرارے لولا رند زالان پانارے کت بہ پرارے لولا ناز مستان رازدارے اشک نارے ولتن ناز مستان رازدارے اشک نارے ولت تن حد لا حد چھ دربارے کت بہ پرارے لولا برج ہل ژاو دربارے ستارے تس وزان برج ہل ژاو دربارے ستارے تس وزان اوم سو پران اومکارے کت بہ پرارے لولا اوم سو پران اومکارے کت بہ پرارے لولا پرچھن پیموت لاچارے کت بہ پرارے لولا یہ ہاوے جگر پارے کت بہ پرارے لولا. دھنیواد. جے کے بیسکلی وقت کمی اس پیون پروگرامس ورام دن. حالی صاحب جے کے بھومی پریوار کی طرف تہ سٹھا دھنیواد کران کہ تہ کوڑو پن قیمتی سمے یم پروگرام خاطر یمیک ناو اخ زان اخ پہچان. دھنیواد. بہت تہ دلی دھنیواد کران. دلی مسرت گئی مے کہ پز پٹھن یتھس موسمس من تہ آیو یہ کت پہ تریش وغیرہ کوتا ہیک مے دت تہ کیا ہیوت مے سی واتونز کرت سہ کیا ون بہ تہ چھنہ ہیکان ونتھی. مگر زن زان تو پہچان ہندوستان پائیداری ہندوستان اخ سہ مکمل ستون پائیدار کرن تک ونان زان تو پہچان. یہ گئی پائیداری ہندوستان. یہ پروگرام اس زن تھی آرگنائز کران چھو گھر گھر پھیران چھو یا کینژن انسانن نشن تہند خیالات پانس نش واتناوان چھو مے باسان ات برابر یوگدان چھن ہندوستانس مز مے کن لبنہ یوان. یہ یوگدان پز پہ سہ یوگدان یم سی زن دماغی حالت اخ سونچ بدلان اخ پرکرت بدلان اخ صفائی یوان اخ بوڑ بارس تو خلا پید گژھان یس زن ہندوستان کے برکت خاطر کام کران. دھنیواد. سٹھا دھنیواد. بیٚیہِ اکہِ لٹہِ تُہُنٛد کران. یم برج ناتھ بٹ یہند نک نیم برج حالی یمن زن گیانک سمندر یہ اگر گھنٹہ واد تہ سمے لگ یہ گیانک بوڑ بار اخ سمندر یمو زن بے شمار کتاب لیچم غزل لیچم خاص کر شریمد بھگوت گیتا کٲشر ورسز من ٹرانسلیشن کرمژ راماینس کٲشرس ورسز من ٹرانسلیشن کورمت نئیس پروگرامس مز یمو نئیس أکِس مہمانس ست اجازت. نمسکار.